بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ اَسہِ منٛز آسن واریاہ لوٗکھ حٲران گژھان یِمن سعودی بادشاہن کُن وٕچھِتھ۔ اَکہِ دۄہ چھِ آسان ڈونالڈ ٹرمپس تہٕ میلینا ٹرمپس سۭتۍ سُوٲڈ ڈانس کران، بیٚیہِ دۄہ چھُ آسان سلمان خانُن تہٕ شلپا شیٹی ہُنٛد ننٛگہٕ ناچ۔ پِٹ بُل، خبر زٲنۍ ووٚن ما، 7 لچھ لوٗکھ ٲسۍ تٔمۍ سٕنٛدِس کنسٲرٹس تتہِ۔ مگر یِمن چیٖز وٕچھِتھ گژھِ سُے نفر حٲران یُس یتھ کتھِ بوٗزِتھ تہِ حٲران گژھِ کہِ لفظ سعودی عرب، یہِ ہسا بنیو 1932 منٛز یہِ مُلک۔ آ، وٕنہِ گٔے نہٕ اتھ 90 ؤری تہِ پوٗرٕ بنیمتِس کِہیٖنۍ۔ اگر تُہۍ یہِ بوٗزِتھ حٲران گٔیوٕ، تُہۍ ہیٚکِو ہسٹری پٔرِتھ۔ ابن سعود، یِم ٲسۍ روزان نجد ریاضس منٛز۔ تہٕ پتہٕ 1932 برونٛہہ برونٛہہ، یُس زن حجاز چھُ، مکہ مدینہ، اتھ پٮ۪ٹھ کمیُک کنٹرول اوس، خلافت عثمانیہ، پتہٕ کیٛاہ دٔلیٖل گٔے، فاینلی یِم کِتھ کٔنۍ چھِ جنگ کران تِمن سۭتۍ، بیٚیہِ شریف حسین وغیرہ یِمن سۭتۍ، تہٕ چھِ یِم پنُن حکوٗمت اتہِ جماوان۔ توٚتام ٲسۍ یِم، یِم ٲسۍ نجدس منٛز، ریگِستانس منٛز تِم بدوٗن، ہُہ اوس الگ کنٹرولس منٛز، یہِ اوس الگ کنٹرولس منٛز۔ تہٕ بیٚیہِ خاص طور پر کہِ کٕم فورسز چھِ تِم، یِم أمِس تَمہِ وِزِ مدد چھِ کران یہِ کنگڈم ایسٹیبلش کرنس منٛز، تَتھ منٛز کیٛاہ رول چھُ انگلینڈُک، فرانسُک وغیرہ باقین مُلکن ہُنٛد کیٛاہ رول چھُ تہٕ کِتھ کٔنۍ چھِ یِم زینان۔ یِتھ کٔنۍ گٔے پتہٕ کٲم، یُس یہِ عبدالعزیز ابن سعود وار لارڈ اوس اَتیُک نجدُک، ریاضُک، أمۍ کوٚر پتہٕ قبضہٕ حجازس پٮ۪ٹھ تہِ، یَتھ منٛز مکہ مدینہ شہر چھِ یِوان، تہٕ بنیو یہِ سورُے سعودی عربیہ یُس زن أسۍ وٕنکیٚس وٕچھان چھِ۔ تہٕ تعجب چھُ صرف تِمن لُکن پٮ۪ٹھ یِم زن أمِس بادشاہس چھِ وٕچھان امہِ نظرِ کہِ تِم حدیث چھِ یِمن پٮ۪ٹھ اپلاے کران یِم زن پیغمبر صلی اللہ علیہ وسلمو مدینہ کٮ۪ن لُکن ہٕنٛز فضیلت منٛز چھِ فرمٲومٕتۍ۔ ییٚلہِ زن تۄہہِ پتہ گژھِ آسٕنۍ کہِ ریاض، ییٚتیُک یہِ سعودی خاندان چھُ، اتہِ پٮ۪ٹھٕ مدینہ تامتھ ہسا چھِ 750 کلومیٹر ڈسٹنس۔ ویسے چھُ مدینہ پٮ۪ٹھ اسرائیل تام تہِ یِمے 750 کلومیٹر۔ سمجھنہٕ خٲطرٕ ونو، یہِ کوٗتاہ گوٚو، سرینگر پٮ۪ٹھ پنجشیر افغٲنستان تامتھ چھِنہٕ 500 کلومیٹر۔ خاص اکھ فرقہٕ یُس زن یِہنٛدِ چھتر چھایہس منٛز پلان چھُ، تِہُنٛد کِتھ کٔنۍ چھُ، کوٗتاہ رول چھُ وٕنکیٚس تِہُنٛد، یِم زن کران چھِ یِمن گلوریفاے، کِتھ کٔنۍ چھِ تِم یِمن بڑٕ پاک، اوہو ہو، پاک جایہِ ہٕنٛدۍ ہسا چھِ یِم۔ کمہِ جایہِ ہٕنٛدۍ چھِ؟ ریاض گوٚو سۄ جاے ییٚتہِ یمامہ، ییٚتہِ زن مسیلمہ کذاب ووت۔ پیغمبر صلی اللہ علیہ وسلمن ٲسۍ وُنہِ گٔمٕتۍ ییٚمہِ دُنیا منٛز نِمٕتۍ 6 رٮ۪تھ کہِ تِم وٲتۍ مُسلمانن سۭتۍ لڑٲے کرنہِ۔ تتھ جنگِ یمامہس منٛز چھِ گژھان 500 حافظ شہیٖد مُسلمانن ہٕنٛدۍ، زن حضرت ابوبکر رضی اللہ تعالیٰ عنہ سٕنٛدِس قیادتس منٛز چھُ سُہ جنگ گژھان۔ میون پوینٹ چھُنہٕ یہِ زِ مسیلمہ کذاب اوس اتیُک تہٕ یہِ تہِ گٔے تمہِ سۭتۍ خراب۔ پتہٕ گوٚو اَمی گروپُک بیٛاکھ اکھ لاجِک۔ تِم چھِ یہِ لاجِک لگاوان، نہ حظ، یِژھِ پاک جاین پٮ۪ٹھ چھُ یِہُنٛد کنٹرول تہٕ یِم کتہِ ہٮ۪کن تیٚلہِ غلط ٲسِتھ؟ اتھ منٛز چھِ گۄڈے سیلف کنٹراڈکشن۔ ییٚتہِ یِہنٛدی بٕڈِ ببن ہے کوٚر تمہِ وِزِ خلافت عثمانی کٮ۪ن لیڈرن سۭتۍ جنگ اتہِ، تِہنٛدِس کنٹرولس منٛز اوس نا تمہِ وِزِ مکہ مدینہ۔ اگرے تمہِ وِزِ تِہنٛدِس کنٹرولس منٛز مکہ مدینہ اوس، ییٚلہِ تِمن یِم ونان ٲسۍ، یِم ہسا چھِ مُشرِک، بیٚیہِ چھُ مکہ مدینہ تہِ کنٹرولس منٛز، یہِ کُس لاجِک چھُ؟ یہِ چھُنہٕ سمجھی یِوان۔ تۄہہِ منٛز ما گژھِ واریاہن یہِ کتھ بوٗزِتھ تہِ تعجب کہِ خلافت عثمانیہ پتہٕ آیہِ حجازس شریف حسین سُنٛد حکوٗمت، یہِ ہسا اوس پیغمبر صلی اللہ علیہ وسلمن ہٕنٛدِ شجرِ نسبہٕ منٛز۔ تہٕ پتہٕ چھو پتہ أمِس خلاف کُس چھُ جنگ کران تہٕ أمِس کُس چھُ ہارناوان؟ یِہوٚے ایم بی ایس سُنٛد بٕڈبب تہٕ سلمانُن مول ابن سعود۔ وۄنۍ یِم چھِ پتہٕ نیران مکہ منٛز تہِ نیران، یِم چھِ پتہٕ وٕنکیٚس جارڈن وغیرہ تِمنٕے ایریاہن منٛز۔ گۄڈٕنیتھ چھُ ساروی کھۄتہٕ اہم ڈیوٹی اَسہِ، أسۍ پرو تھوڑا سا ہسٹری، تَمہِ پتہٕ سمجھو أسۍ کہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ یِمن عٲلمن اخلاص چھُ، میکزِممن چھُ اخلاصٕے آسان، بہٕ چھُس تِمن رِکویسٹ کران، تھوڑا پٔرِو ہسٹری، پٔرِو باقٕے چیٖز، پٔرِو، نظر تھٲیِو تھوڑا بٔڑ، تۄہہِ گٔژھِو آیڈینٹِفاے، تُہۍ ما چھِو رانگ سایڈ سپورٹ کران۔ تہٕ تِم عٲلِم یِمن زن اصلیت پتہ چھےٚ، تِم یِم زن لالچہِ سۭتۍ یہِ چیٖز کران چھِ یا بیٚیہِ کُنہِ چیٖزٕ سۭتۍ، کیٛاہ وَنو، وۄنۍ کیٛاہ وَنہِ اِنسان، تِمن چھُس نہٕ بہٕ کٕہٕنۍ رِکویسٹ کران۔ تَتہِ چھُس بہٕ کران پبلِکس رِکویسٹ، ان کا سنو ہی مت، ان کا شیئر مت کرو، ان کی مسجد میں مت جاؤ۔ وۄنۍ ؤنِو تُہۍ، اَسہِ کیٛاہ اَتھ سۭتۍ؟ اَسہِ تہِ چھُنہٕ یہِ اِفیکٹے کران، کیٛاہ چھُ تَتہِ گژھان۔ یۄس زَن مُسلمانَن ہٕنٛز حالت خراب چھےٚ نا وٕنکیٚس، ذلالت چھےٚ پٮ۪وان ہر کُنہِ جایہِ تُلٕنۍ، یہِ چھےٚ سٲرٕے أتھۍ سۭتۍ رِلیٹڈ۔ یہِ خاندان بیوٗٹھ حرمین شریفن پٮ۪ٹھ قبضہٕ کٔرِتھ، مگر خلافتُک دعویٰ چھِنہٕ کران کینٛہہ۔ یہِ چھُ سُہ اکھ میوٗچوَلزم یُس زَن اَتھ فیملی تہٕ ویسٹس منٛز اکھ ایگریمنٹ چھُ۔ أمۍ خاندانن کوٚر اسلام ہائی جیک تہٕ مغربن کٔرۍ مُسلمان ہائی جیک۔ اگر ترکی خلیفہٕ غلط اوس، چلو مون حظ مےٚ۔ أمۍ خاندانن اُکسٲے مُسلمان تہٕ کرنٲیِن تِمن سۭتۍ جنگ۔ دوٚپنَس، "مُشرِکا، مُشرِکا۔" چلو، تہِ تہِ مون وۄنۍ۔ یہِ جنگ زیننہٕ پتہٕ کیازِ کوٚر نہٕ یِمو خلافتُک دعویٰ؟ تتھ مارنووُکھ پننُے فوج، یتھ اخوان ناو اوس، ییٚمۍ زن خلافت ژھانٛڈے۔ وٕنکیٚس چھُ یِمو لوگمُت، اَڑٮ۪ن مُلکن سۭتۍ لوگُکھ شیعہ سُنی قصہٕ، اَڑٮ۪ن مُلکن سۭتۍ لوگُکھ توحید شرک قصہٕ، اَڑٮ۪ن مُلکن سۭتۍ لوگُکھ حنفی شافعی قصہٕ، اَڑٮ۪ن مُلکن سۭتۍ لوگُکھ ماڈرنسٹ تہٕ ایکسٹریمسٹ قصہٕ۔ یِم کٕنن حظ تیٖل ڈالرس منٛز، یِم گٔژھِنۍ یاچن منٛز عیٲشی کرنہِ، یِم کٔرِن اَتہِ کنسٲرٹ، یہِ یِمن خۄش چھُ تہِ کٔرِن، مےٚ چھُنہٕ کُنی سۭتۍ غرض کانٛہہ۔ صرف ما تھٲیِن یِم مکہ تہٕ مدیٖنہس پٮ۪ٹھ قبضہٕ کٔرِتھ کینٛہہ۔ مکہ مدیٖنہس شُرٮ۪ن ہٕنٛز خدمت سجہِ تٔمۍ سٕے کرٕنۍ، یُس زن مسجد اقصاہس تہِ مٹہِ، یُس زن دُنیاہس منٛز تمام مُسلمانن ہٕنٛز ذمہٕ دٲری مٹہِ، یُس زن برونٛہہ پکہِ تہٕ دپہِ، "نسا بہٕ چھُس، بہٕ ہسا چھُس زیُٹھ"، پتہٕ کرِ سُہ رول تہِ ادا۔ یہِ چھُنہٕ اتہِ ناٹہِ ہَنی یٲژ کھیٚنۍ کینٛہہ تہٕ أڈجہِ کرنہِ ہُمن حوالہٕ۔ ناجٲیز قبضہ تھووُکھ اتہِ کٔرِتھ تہٕ مُسلمانن گٔے وٲرٲنی۔ ٲخرس منٛز ونہٕ بہٕ یی کہِ اَسہِ چھُ پنُن رول کرُن آیڈینٹیفاے اتھ دُنیاہس منٛز، أسۍ کمہِ خٲطرٕ آمٕتۍ۔ سوسایٹی چھنہٕ یِتھ کٔنۍ ٹھیٖک گژھان کہِ سٲری گژھن انڈیویجولی ٹھیٖک۔ تیٚلہِ کیٛاہ چھُ شیطان کران؟ تُہۍ بٔنِو پرن وٲلۍ، زانن وٲلۍ، سمجھن وٲلۍ، غلطس ساتھ دِنہٕ وٲلۍ نہٕ کینٛہہ، ژھۄپہٕ کرن وٲلۍ نہٕ کینٛہہ، کتھ ونن وٲلۍ، سُدھار کوٗشش کرنٕچ کرن وٲلۍ۔ کانٛہہ دوٗر چھُنہٕ کہِ اللہ تعالیٰ ہس گژھو أسۍ بیٚیہِ پسنٛد۔ اللہ تعالیٰ ہس یی اسہِ پٮ۪ٹھ انصاف تہٕ مُسلمانن ہٕنٛز حالت کیٛاہ گژھِ نہٕ بیٚیہِ ٹھیٖک۔ اللہ تعالیٰ کٔرِن اسہِ مُسلمانن ہٕنٛزِ اجتمٲعی حالات پٮ۪ٹھ رحم۔ اسہِ دِیِن بیٚیہِ حقس پٮ۪ٹھ یکجا گژھنٕچ توفیق۔ تہٕ اسہِ کٔرِن عزت تہٕ قیادت عطا، تاکہِ دُنیاہس منٛز یی ہا امن۔ آمین۔ والسلام علیکم۔